हमारा यूट्यूब चैनल सब्सक्राइब नहीं किया तो प्लीज़ सब्सक्राइब कर लें और उस बेल आइकन पर जरूर क्लिक करें जिससे जो मेरे न्यू वीडियो हैं वो आप देख सकें। ہے روپا یہ کیا مے بیچ آزا ہم ورزش کرنا کس موقع ہلو ہے کس اٹھو ہے گم اٹھو کا اہن اہن ہے ژ کر اکھ چیز کام ژ سمرا کو تم ساری پارکی مز ہے بابا تے ون بوزان چھو کا ساری کج جمع یہ کیا بدی وا تے ون ہا بے خدا سلام گڑ سیم کا ویزی فون کران ہے دل سے ترٹ تل چک شکایت ہان مے ووت کال گوشتاب کھین سے ہے دب مو نب گن چکو شکایت لائق کران ہو گمار ہاتھ سے نت کیا نو چھ ہت باپ کیا ون گپن وری کس ورس روزدار یہ کریشم ہوکھ بال یہ گو نس دروگ پروس آئی نس بینل ترٹھا ثل گان من ساری گپن یم گئی دریاو پہ یمو چی آب ترٹھا تی یم دن آب تو ات کی کرو ون گئی غلطی یم پات کن دمو و اصل اصل مار حساب کتابو لیکھ مار تا مچھ بتاؤ ہلو کیوں وچان ٹھے دم مچھ مار تو بابا اتنا چھ گڑ مچھی ون تر تو دہ گئی وہ وہ تو دہ گئی تر تر تو تر کیا سا گئی شیٹ ہاں اکھ منٹ ات کیا سا بچو ام سند ہاتھ تھا تو ژ چندس مے سی کر تھے کت ہو سن سوال پید سپدا اے بابو بی کیا سا گئی نم زہت تھاتس یم تہ کھایت یوکن اے بابو دم ہے یہ ژے کران چھ یہ نا چھ ٹھیک یہ ہا سوری غلط بابو بتاؤ ہلو روٹ نہ کھو بسو پنہ خاطر کر یہ ہو سوری چیت تہ دون بوتن آشا کر تو نو یوتھ تام بہ زند چھس توتھ تان چھ کر یہ ہیا بابو تو نہیں نہ دار بے چک دیوان ہتو دم تہ کیا نو بہ ون زند چھس ون کیا دم دہ روپیے بیل کیا سا گئی نم ژور ہتھ ہے ہتاو ژورن ہتن بناو سا اٹھ شتھ چھکو بوزان علیو یہ کرو کرو بابا یاو خوش کری کرو ہتاو زن چھس پانس خاطر کران خرچ بابو بابا فون آوئی رٹو کرو کات کرو کات خبر کس چھو یہ آسی چھے نا دنیا سے غلط کران بابا ہو کرو چھ کات ہلو ہلو اے کس چھو ممشیک چھو
بابا ممر شکو چی کس تر ونسو کیم وال چل ونسو کیم وال چل سو کسو چون زنان ممر شکو سلو بابا دبا سو چوی نیتی دبا سو چوی نیتی دبانا شی سو چوی نیتی دبانا شی اوی چو حدا نا دبا سلو جیوان از بچوز نیتی دبانا شی سلو بابا بچوز نیتی حتا ادلی بادر آل چارمانن دبسا سو چوی نیتی دبانا شی سو چوب سوور ها؟ تاگ دلا یکو دیدی؟ هم یا ما خال چرارم ایا ممشکو یہ جو بابا وانی پانے نہ سہدرا سبسڈیور اس پٹ اہن تبس تمس لگن گھنٹہ اگز دپانا شی باپ تمس لگن گھنٹہ اگز ہاں دپانا یہ چھ کنجوس نمبر اگ دپانا شی مین پونسے دارا تم کون چھ نہیں یہ کو دیدن وہ وہ کھتے میں شرار دنیا کو نہیں صاحب بابا تبس مو تبس مول چھ کنجوس بیچے بڑی باپ کنجوس ایا مام شکل دپانا چھ مول چھ کنجوس بوئے چھ کنجوس بیچے ساتران اکو ایا کیوں چھ ابھی حال ایک موبائل اس تھاپر موبائل اد چما لائی نہیں ای بھائی موبائل اس ایا بابا تاٹو چھ ماجی تو چما چھ پتہ سن کاس بلائی چھ ونن دبیا بابا وانو ژٕ وَن تھا مےٚ اکھ کَتھ ژٕ چھُکھ نوٚو اَندر اَژان اَہنو اَتھ ٹرٛنٛکَس منٛز کیٛاہ چھُ اَسہِ ٹرٛنٛکَم ٹرٛنٛک ہے دوٚپمَے ہے ألِو ہے بہٕ حظ چھُس دَپان ژےٚ کَپٲرۍ چھِ یِم لال آسان نَژان ٹرٛنٛکَس منٛز یہِ چھُ تہِ چھُ ژےٚ حظ چھُ میون ژےٚ کیٛاہ ٹرٛنٛکَس سۭتۍ مےٚ حظ اوس ہوٚتہِ نا اَکھ مےٚ نہ چھُے نہٕ مےٚ نو چھُے نہٕ وٕچھو ألِو ژٕے مَردَم اگر مےٚ پانٛژَن پونٛسَن چھُے مےٚ نو چھُے ٹیلہٕ مےٚ حظ چھُکھ بابا ژٕ دۄہے کَنان یی مےٚ حظ دَپان یہِ ہا سٔلیٖحا أسۍ ہا گژھو چَکرَس اَدٕ گٔژھِو سُلنٕے پونٛسَن چھُو عٲش کَران پَتہ دوٚپمَے ہلیو مارا کۄلہٕ چھُکھ مَچھِ اے بابا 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 یِتھَے پٲٹھۍ بٔڑ مٔچھا کیٛاہ گوٚو تٲرۍ کھنٛڈا کٔرتھم یوٗرۍ ژٕ کیٛاہ چھُکھ یُکُن یہِ وٕچھان سَر ییٚتٮ۪تھ ماچھ ییٚتہِ چھُنہٕ کیٚنٛہہ ییٚتہِ کُس یہِ ماچھ چھُ یِتھ کٔنۍ چھا گوٚو بَنٲے چاے مےٚ گٔے بوٚمبر چایے حظ بَناوان کٔژَے پھِر وَنیو مےٚ میانہٕ تہٕ فِراک یَزار تَنہ گٔے شےٚ رٮ۪تھ پَتھ کُن یَنہٕ ژٕ وَنیو بَنٲے ہے ژےٚ مۄکلٲے تَتہِ یِم سٲری ژٔٹِتھ ژےٚ چھِ مےٚ خاندرُک تہٕ تیٖتۍ سوٗٹ أنۍ مٕتۍ تہٕ تَنہ گٔے 30 ؤری پَتھ کُن ییٚلہِ تِم سٲری چھَنَن اَدا اَنَے بہٕ اَصٕل سوٗٹ ہے بَنایہِ چَل چَل بَناوان ہے بَنایہِ تیز پَہَن یوٗت چھے ٹایم اَتھ چھے أڑِس شیرِ کَنہِ چھَتھ مان مےٚ حظ چھُ باسان گگراے چھِ گژھان ہے نیبر کِنۍ چھِ ٹاس یہِ گژھان کیٛاہ چھُکھ وَنان گگراے چھِ گژھان نیبر کِنۍ تاپ ژٔٹ چھِ ہے نا مےٚ حظ چھُ کیاہ تھام باسان ہے گگراے یہِ چھِ گژھان ہے ژٕ چھَکھ نہ بوزٲنی ہے نوٗرَن ہے نوٗرَن ہے مےٚ حظ چھِ وٲنی ژَلان ہے مےٚ حظ چھُ کیاہ تھام باسان مےٚ کِنۍ دِم ٹرٛکَس گنٛد تہِ کَرنہٕ ژٕ کیٛاہ ہُہ چھُکھ وَنان ہے نوٗرا ہے ژٕ نہ چھِ کَنہٕ ہے ژٕ نہ چھَکھ نہٕ بوزٲنی ہے نیبر کِنۍ چھُ ٹاس گژھان دوٚپمَے نوٗرا ہے بہٕ نیرے مےٚ چھُ کیٛاہ بوز Bye.
سُہ پٮ۪ٹھٕ
بابا أشياء باعس ما تغشني سني. أنتو أشياء باعس ما تغمي. أنتو باعس ما تغمي. هيك كذا كذي. يتعب وجهي باعس ما تغشها. هيك تك وجهي. هيك بيشة كذي. مي تارا لوري بيت صار. لا شنو هيك عايش. مي كيسا كور. بابا كيو فولا. هيك يوم أنتو. يي روبي هاد كيو شو مي. فرانك ما تغمي. بابا تاجي بس تنجلا يا. تك كوري بابا تاجي بس دواي غلا تلزام دواي. هيك دبان هوجس بتشي ولا. كور. بيشة كلا مارو مارو. مي كارن يجي روبي هاد. يا جو أبو زمان. اسہ حظ اوس ییٚتہِ حظ ہمساے یہِ حظ اوس نیٚبرِم یِہوے حظ گوٚو راتھ رحمتہِ حق اچھا تۄہہِ چھو نہ حظ یِم زٔمیٖنس زٕ گاز اچھا ہے تٔمۍ سٕنٛدِ قبرِ خٲطرٕ حظ گژھِ تِم زٔمیٖنس زٕ گاز ہے غلام تہِ کٔرِتھ ہا وَنے اکھ چیٖز کانٛہہ ییٚلہِ نہٕ گامن دِتُس تہٕ بہٕ کَتھ دِمہٕ حظ ہے مےٚ حظ چھُ مقبرس نزدیٖک زٔمیٖنس زٕ گز مگر اسہِ چھُنہٕ مارُن سُلہٕ باب پگہہ کٔمۍ حظ وٕچھ بلاے حظ لگے تٔمِس کیاہ حظ بنہِ ہے سُسرِ لدو ژےٚ چھے پتہ ہے سُلہو گوٚو خوٗن چنہٕ وول تہٕ دِنہٕ وول نہٕ کیٚنٛہہ سُلہو گوٚو پونٛسہٕ خرچاوَن وول تہٕ کھیٚوَن وول نہٕ کیٚنٛہہ تُریو فِکرِ آ مےٚ حظ چھِ پَتہ ژےٚ چھے رۄپیہِ واریاہ بَلاے حظ لَگے بَلاے حظ لَگے تٔمِس کیاہ حظ بَنہِ وۄنۍ رَٹھ حظ یِم پونٛسہٕ وَلا وَلا ہۄنٛگ مےٚ اَتھٕ وَلہٕ کَڑُن مگر یُتھ نہٕ کٲنٛسہِ وَنہٕ تُریو فِکرِ پونٛسہٕ حظ چھِ گژھان مہ حظ حظ دِوان تقریٖز کَس ہے برابر چھِ یا اہن حظ برابر حظ چھِ ہے وٕچھان ما چھُ کانٛہہ نیرو نیرو ہے نیرو آز میٛانہِ خۄدایا منٛزٕ مَیا چشمہٕ ہے ٹاسا گوٚو گریا بوٗز مےٚ یہِ نوٗرن تہِ بوٗز نہٕ کِہینۍ یہِ ٹاسا ٲس میٲنۍ یٲری ہے میانہِ خۄدایا بہٕ چھُس دَپان ژےٚ کۭتیاہ کۄڈر چھِ Yeah.
بابا أسا تشكي أيان جاي ما فار أتاكو أبيها أيا بيها كمان مول كيش بابا ايش كان بوزان انا بوزان اشاس اي اي اتاكو أيا أتا تكري يا بوزا اي اي سالي كيو دي اوكي باني ما كساي دلي اي اتاكو كيو بابا اي كيو دي اي باتر مو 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 مودس باتر أيا أتا يا لي سالي تاكي تري بابا نو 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 راي ايه نوري بس بابا اي كيو اي نوري كيو دي بابا يرا تيبش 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 كيو دي تيبش تا گينو رات پر فارا اتا گينو اتا تيرا نو نو تو گوك اي اي تنا ابو يوسنا تلا باي بي كيو دي تلا تور چاي كاترا اخن بس بابا بات کو تمس گجا فارا فارا كا گايس اي اچ مي هاي کمن ایک ورموت كا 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 مال تور چا اي اي بابا واسو بابا بابا كيو دي بات کو تا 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 تور چا اي تابو ولاي باي بي جال جال اي بنا گژھان ڈاکٹرس نہ ہے لگوا ڈاکٹرس چھے تہ چھ ڈاکٹرس زو ہے چما چھ خبر امی چھ پونس تو کا ہے بہ چھ تیل مگر نیمون کا تھی کت ہا کا تھی کت نیمون تیل کیا مس ہے کرنا وا ہے ریڈس کتا نیمون ہے تیل کیوں ہا چھ نیبر کا نیمون ون چھ بھائی صحیح یہ دی بنی ریڈ ہے بہ کیا بھائی نی اپ کو چھ تیل ہے الیا بابا ہے سرات کر لیش گو چھ نا پونس کیا ہے پوس کے تک پاد لے کھ میانے بلائی تا پادا مارک ہے صرف پٹ گانے پوس تا دے تا زان سے ہے نا گس پانے پھار دی بیٹو چائے مارا مارا چھ بھائی پوس او میں کو دے ہے چھ تا چھ مچ چھ مچ شار غلط سلی واچ ہے م م مت کر تک نا گس رج بابا زو ڈاکٹر سے چھ گس تا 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 با تا پان پان بان ڈاکٹر نش مگر چھ کرے یلائی ہے کیا گو بستا بوت سلی مورے چھ گھر کا یل بھائی بھی ہاں ان کو تو گس بھائی بھی اگر تا خبر تو ہے کا انا سوئی رکے سے دیتی انا کیا نہ جا دو اس کے بکرے فون ہے نا جا نہ اس کے کیا یہ نہ جو مصا یہ میں وہ مال دگا گرا تو نہیں ہے ایم سے چوپ ہوں سادری منس ہے کی نہ چھ ہے لج کا دت سادری پائی بولا بابا ہے تا تا لگی ہور گیا تا تر پاش تا سادری ہے ہے نہیں بڑا چھ تا بڑا ہے شے پتہ ہے تو خوش کی نہ پتہ ہے نہیں کری ان سے ہجن بابا بابا چھ کر دم پک سنی سنی کار تا چھپ ما تو جائی دی جا میں نہ ٹیل نہیں بابا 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 اتا ناتکا کیش زور زور پاش شای پیشو دیڑ بوچی تو چن بیٹا بابا کور تلو اے اولیو تلو تلو بوٹ کھڑ لاگ لاگ سا بابا بوٹ پاگ بوٹ اے کیو چھ کرن سچ لو دو دوش نس کو مرے اے دچ نہ لوگ مے دچ نہ ہور بابا اے نہ مت کر دکی بابا نہ بر کڑ اے کوڑ بو یا کوئی دوش کھو اے بڑا سوالیا چھ اے سوالیا چھ چھی ماگ ڈیل بی پاپ اے سلی بیچ کا نہ ماگ ڈیل اتا بار ماترا وائس پر تا چھ گو بابو اچھا گو بابو شاہ بولو تو ریڈس اے ہلیا ریڈس ریڈس بابا بابا رستے اب تو ایک پٹائی بابا چھو گڑ گام یتا شرو ٹانگ ریڈس اے لاگی لاگی بھائی بھائی اے پاچ نہ ہم کھور بابا بابا تو اس کا تا پاچ کھور بابا تا پھر کے لے کے وا لے جا وا تو کھا جائے وہ کو سترٹ شیر ایمس الیس ماشی بوس موز دیوا خبر اون دے دل مپون فمیان کھا جائے ونے کرز پانی رچ Come on.
خوشت ها دادا ما دي نور دادا ما دي نور کیا ناشتہ پر رہا بابا کر چور کیا ناشتہ پر رہا کیا ناشتہ پر رہا اسا ناشتہ پور دی کیا ناشتہ پر رہا خاص بچ سونی باس کتھا ونو خاص بچ سونی باس کران دن دن ناز بچ سونی باس کران دن دن ناز بچ سونی باس کتھا ونو خاص بچ سونی باس باب اش کھیاوان سبزی دوہائی میادس کبزی اش گئی سوئی باب اش کھیاوان سبزی دوہائی میادس کبزی اش گئی سوئی میادس کبزی اش گئی سوئی مادس کرتی ساز بخش سونی باس مادس کرتی ساز بخش سونی باس کران دن دن ناز بخش سونی باس کران دن بابن اینے شوکے نوشی چھستراونا وان دوہ دش وشی چھستراونا وان دوہ دش وشی یوان چھس ناراض بخش سونی باس یوان چھس ناراض بخش اے فاکس فاکس باچس بلس اے وچھا سوری گاؤں آسی پیارا اے نورے اے نورے صبر کر صبر کر بہت زبان ویت صاحب یہ پہ تھام کر جلدی مت ثیر خبر حس یہ کت گو تپالی سلام سلام تلا یور روٹ نہ کام جشیر تلا یور رٹو پیو تاون بابا آؤ کیا تھن بلا بلا کم بلا یور کیا بابو ہے ژ کر تم سہ مین لینف چند سن تتل چھ سہ ٹول ہے ان پہ نول وچان ہے ان ژ بہ ہوئی تم ان چلت ان چلت چار پانی پانے ٹھیک بابو یہ کیا ہو ہے ولا تھا ہے نول اچ کر وچ پاک تھا تھا بہ ہاو چ وئی گام گام ہروس یہ تی ان ہے بابو چ سہ تماش وئی تار چھ یمز چھ لاگ یت ماس بی کی زور بابا اکیو ور ہتا ہتا ونا ٹی وی ہا ٹی وی ہتا ٹی وی گو چھ سانن دشمنن ٹی وی ناو رت کو بیماری ہتا ونا کیا چھس ونا ٹیلی ویژن ٹیلی ویژن ٹیلی ویژن نو ہیا ہن کر چھ چھ بابا وے ونی ات بزا چھ یپس ہتا چھ ہن نہ تھا نا ہے نور ہے سلی ہے نور ہے سلی ہے ونی لی وی یمر بولے بابا کیا چھ Эй, я туда мочу там. Я хочу туда, я хочу. Я тебе там. Я голова, голова, надо нам. Я хочу тебе, хочу тебе. Я боюсь, боюсь. Я хочу тебя, тебя на грибу спутить. Эй, я туда же сори, мулкой, банкой. Эй, хочу тебе мамку за нами, а жена там. А сука, бо. Сука, бо. А мать, я балай. Ты что, а тебе чай? Эй, а ну, а тебя каска, мать. زنانے Yeah, we should catch it.
Thank you.
bozdun. Hatta ne diyorum şey başı baş bildin ne kartal tap. Ha ya ya. Ben ne yapayım? Etime gel. Sen kurtul. Hadi kalkalım oğlum. Etime gel. Hey, mi akıllı dilim, orta bir adam başa mansı soruyor, tap. Hey, kim ya?
Hey, tayı köy, köy, köy bana. Ya hadi köy beyim. Hey, tayı pardon ama köy, köy, köy ben bana. Ya ne ahi köy beyim? Hayır, köy oğlum. Ya köy o kola çok köy. Ya kato maydu, hayır, pardon sen. Rad, rad beyim. Ne lan, pardon sen beyim. Rad köy. Ha, ha, ha. जवान है हम बूढ़ा तो क्या हुआ दिल अभी जवान है मेरी बीवी है अभी बनारस का पान है मेरी बीवी है अभी बनारस का पान है हम बूढ़ा तो क्या हुआ दिल अभी जवान है दिल है व्यों तो हुजरी काबली दशा दिल है व्यों तो हुजरी काबली दशा मैं मिजाजिया मन मेरी बीवी है अभी बनारस का पान है हम उड़ा दो क्या हुआ दिल भी जवान है नजर में बंदू छह सासवाट नजर में बंदू छह सासवाट ये बिजली ये थम्बा ये बिजली ये थम्बा ये साबुन बुसरान है मेरी बीवी है अभी बनारस का पान है हम बूढ़ा तो क्या हुआ दिल भी जवान है मेरी बीवी है अभी बनारस का पान है हम बूढ़ा तो क्या हुआ दिल भी जवान है मेरी बीवी है अभी बनारस का पान है हम बूढ़ा तो क्या हुआ दिल भी जवान है ये बुत रहा था यार यो तो टाइम में जिंद छु सही चाने मत पर पांच से से चमा बाम दिस का ना छन क्या सब ये दिस छु सही अरे तुम हम कर दो मुझे एक फोचा ठंडे चाक है कि ना गर्म ही चाक है ये यमराज साहब किन होटल में से अन्ना भाई रिश्ते का बाप ठंडा गो ठंडा गो ठंडा गो जाने नहीं के है नहीं के है वासा ही वादा जरूर जरूर तो कैसा ही यमराज साहब यार गस नहीं है चू मगर क्या चट नहीं आ रहा फाग आई दिन यार भाई यार हे नूरई हे नूरी हे नूरई ए पोचा या चक नै वु छन ए तलाई स्वामी वु साई सो बुझै ए अनि जाल ओ आ सा ए अनि के यस पहन ए या यास फाकै तो भयो या यास फाकै हि यस्तो आर छै दिमा अनि यु ओइ अरे जिउ बा यी गयो दो दहन ए दो भयो सा यमराय सा वाति मा लागिन पछना ये तो लगता है तो तुझे पाप हंसे क्यों दोबारा यहाँ से कैसे सुनकर आता है ए चचीने बहुत से युवान बहुत सारे शुभ्रों चकाई ने ए चचीने आए थे युवान तो कहाँ जो ए कहाँ जो छोपा Ah, the boy, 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 ah, the boy,
مہ ونیمے نا تمہ تمس مارکیٹ ووتن پان موبت اے میے کتھ
وۄنۍ کیاہ بیٚیہِ بَنان چٲنۍ سیٖن گۄڈٕ نِمو أسۍ گۄڈنیٚتھٕے خۄش ٹایمَس پٮ۪ٹھ اَتھ فٕلایٹ بَنٲیِتھ مگر أسۍ روزو ژٕ وَتہٕ مگر بھاجی گژھی ترٛاوٕنۍ بھاجی چھِ رَٹٕنۍ سۭتۍ ضروٗری ہا ژٕ چھکھا وۄنۍ بیٚیہِ گٔے خۄش تہٕ ہے ژےٚ مےٚ قسم ہومَے دوٚپُم ماے زیوٗٹھٕے ٲتھۍ نہٕ سۄنہٕ سٕنٛدۍ بالی تَمہِ پَتہٕ یِمو بیٚیہِ یورٕ دَچھی گام تہٕ کھٮ۪مو رِستہٕ کَباب تہٕ کانتی آی ایم پرٛامِس پانہٕ حظ بابی کَتہِ اوسُکھ أنٛدرٕ کَنہِ حظ اوسُس کۄکُر تَلان کۄکُر تَلان سُہ کَر روٚنُم پوٚژھ یی نہ حظ تۄہہِ ووٚنُم حظ پوٚژھ یی توتہِ یاد ژےٚ روزان اہن حظ سُہ حظ تول مےٚ تیُتھ گیوَس منٛز بٲگِر خٲنِش بَنووُم زیادٕ تولمُت آسن پٔژھِس پٮ۪ٹھ دان وان وٕچھ نہ سُہ تہِ مُشکِل آے نہ حظ کیٚنٛہہ نہ حظ چھُنہٕ پَرواے اچھا گوٚو ٹھیٖک وۄنۍ ترٛٲوزِ گَنٛڈٕ زٕ سۭتۍ وۄنۍ تَل ترٛوش پَہَم بَنٲے زَن چھُنہ ٹھیٖک بیٚیہِ ترٛٲوزِ مَسالہٕ وَسالہٕ اَدٕ تِم اَکھ چیٖز پَتہٕ گوٚو بازر وٕنۍ نہ کیٚنٛہہ پَتہٕ پَہَم تہٕ اَکھ گوٚو کٔمِس کیاہ پُج چھِ أمِس وَنان مےٚ ما چھُے ناو روزان شہر یاد تٔمِس حظ وَنان نَبپُج نَبپُج ژَتجی ہُم بوزان چھُ ژَتجی ہُم چھُ ژَتجی ہُم ییٚتہِ کانٛہہ شٲدۍ بوٗزتھان مازَس پانٛژھ شےٚ کویِنٹَل تھاوان تہٕ جان پَہَم چھا ٹھیٖک توٚمُل وٲلِس ییٚمہِ سۭتۍ توٚمُل ہیٚوان چھِ تٔمِس ؤنۍ زِ توٚملَس پانٛژھ شےٚ بُہرۍ تھاونہِ شےٚ بُہرۍ گامَس کَرُن سال اَتھ حظ چھُس اَصٕل آے میوٗٹھ حظ اَصٕل حظ رَنان تٔمِس دِ ژٕ ساے بابَس ژَتجی ہُنٛد تَنہٕ حظ کٔرۍ مےٚ ٲش تَتٮ۪ن دُنیاہَن کٔرۍ ٲش اَدٕ مےٚ تہِ کٔرۍ ٲش تَوَے حظ چھُس وَنان جنت بَبَس قبرِ صُبحٲے چھِ درٛامٕژ چورٕے ٲسٕس سونٛچان وُبرٕے چھِ ژیٖر بہٕ ٲسٕس نے وٮ۪سَس سۭتۍ گٔمٕژ پِکنِک مَناونہِ گُلمَرگ اَتھ تہِ ٲس تٔمۍ رۄپیَس ساس کھنٛڈ دیُتمُت تٔمۍ منٛز ژَڑی رۄپیَس ترٛےٚ ہَتھ تٔمۍ رَٹہٕ اوٗرۍ نہ تھایہِ مےٚ أتھۍ وۄنۍ چھُنہ صُبحَس اوٗرۍ گژھنٕے اَتھ ترٛاوو بیٚیہِ پونٛسہٕ پَتہٕ چھِنہ شاپِنٛگ کَرٕنۍ ژےٚ تہِ مان ژٕے پَلو وَلو اَنٕنۍ بیٚیہِ چھِ اَنٕنۍ ٹھیٖک چھُ یعنی یہِ باب جنت گَر گُزریو نہ تَنٕے کوٚر آرام یِمَن رۄپیَن تَوَے چھَس نہ بہٕ تہِ وَنان جنت بابَس قبرِ میانہِ خۄدایا ہے بہٕ کوٚت ووتُس اصل بابا اصل بابا یتھا چھِ وَنان جنتی بے جنتی ہے یمرا صاحب ہے یِمن تِم ژٕ کٲتیٛاہ روٗپ چھُکھ بدلاوان ہے اصل بابا اصل بابا ییٚلہِ تۄہہِ تَتھ دُنیاہَس منٛز چھُ روٗد أسۍ ہٮ۪کو نہ بدلٲوِتھ یمرا صاحب مےٚ وَن تا یِم ییٖتیٛاہ موٗدۍ ہے ییٚتہِ گوزِ یَتھ جنتَس منٛز زٕے اصل بابا اصل بابا یَتھ چھِ وَنان جنتی بے جنتی یا چھُ واریاہ ییٚتہِ آے یِم جنتی سٲری گٔمٕتۍ چَکرَس ییٚتہِ چھا چَکرَس تہِ گژھان یِمرا صاحب ہے بہٕ تہِ آے بیٚہمان ییٚتہِ جنتَس منٛز ہے مےٚ ما تانۍ نِتہٕ وۄنۍ کُنہِ جایہِ ہے نَبہٕ پُجا ہے ژٕ کَتہِ یور ہے بہٕ نہ حظ چھُس نہٕ نَبہٕ پُج ہے بہٕ حظ چھُس تٔمۍ سُنٛد بوے گٔنی پُج یا گوٚو گٔنی پُج
ہے ژٕ چھُکھا گنی پُے ہے بہٕ ہا گوس گنی پُے ہے ژٕ کَتہِ چھُکھ جنتَس لایق ہے ژٕ ٲسٕکھ تِمن مومژن گبٮ۪ن خش کران آکہِ تہٕ کٕنان موٚکُر ماز گامَس ہے سُلہٕ بابا ہے مےٚ ہا ٲسۍ تَتھ دُنیاہَس منٛز خبر کٕم ثواب کٔرمٕتۍ بہٕ ترٛووُس یَتھ جنتَس منٛز ہے تَنہٕ پٮ۪ٹھ ہا کٔری مےٚ کٕم ٲش یَتھ جنتَس منٛز مےٚ باسان ییٚتہِ تہِ چھُکھ گڑبڑٕے ہے ژٕ چھُکھ نہ سا سلام صٲب سُہ توٚمُل اوسُکھ کٕنان تہٕ سُہ کَنہِ تہٕ میٚژھ اوسُکھ رَلاوان ہے بہٕ نہ چھُس نہٕ سلام بہٕ چھُس شاہ صٲب ژےٚ حظ چھُے برٛونٛٹھ گژھان بہٕ گوس شاہ صٲب ہے ییٚتہِ حظ چھُ سورُے اَدلہِ بدل ہے ہے بلایہِ لگٲو مےٚ دِتس مےٚ تہِ ہسا لٔج ترٛیش مےٚ دِتو دَچھِ پھوٚل اکھ نَتہٕ کیل ہے یہِ نہ سا چھُنہٕ یارٕ چانہِ خٲطرٕ ہے تیٚلہِ ہسا یی اَسہِ اورے آرڈر دِنہٕ أمِس دِیو ہے اَسہِ ہسا چھُ تِمن نفرن ہُنٛد آرڈر یِوان دِنہٕ یِمن یَتھ جنتس منٛز ترٛاوان چھِ اَسہِ ہسا چھِ وَنان تٔمِس دِیو ییٚتیُک تمام نیامژٕ کھیٚنہِ اصل بابا یہِ نہ چھُنہٕ چانہِ خٲطرٕ ژےٚ چھی بیٚیِس جایہِ گژھُن ہے کیاہ گوم ہے یمراج صٲبا ہے بلایا لگے ہے مےٚ ترٛاو تا ژٕ ییٚتی بہٕ تہِ بیٚہمہ یِمنٕے سۭتۍ وۄتھٕ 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 تِم ثواب ٲسۍ اَسہِ کٔرمٕتۍ أسۍ وٲتۍ یَتھ جنتَس منٛز شُکُر پَروَردِگار أکیٛاہ أمۍ سُلہٕ بَبَن کوٚر تَتہِ سارنٕے ظُلُم أکیٛاہ نیوٗن جہنمَس منٛز ہے یمراج صٲبا ہے بہٕ کوٗتاہ واتنووتھ ژےٚ سُلہٕ بابا بابا یمراج صٲبا مےٚ کیٛاہ سا کوٚر مےٚ ژےٚ دَپان اوسُم میانٮ۪ن پونٛسَن کیاہ چھَکھ نٔے نٔے پَلو اَنان علی محمد ہے سا کیو آمن تہٕ گامن ہتا سا اوسوٕ تۄہہِ لُکہٕ ہاوژا کوٚرمُت بیٚیہِ کیو یہِ پیر کَتہِ ٲسۍ خبر یہِ کوٚت گوٚو اَسہِ اَسہِ گُلہٕ گُلیو پَلو ترٛیش کَڑ اَتہِ ہیٖرو یہِ حظ چھُکھ بَنیومُت بوٗزتا تھوٚو گِلاس پَتھر پانَس اوٚن تھوٚو دیُت پانَس یہِ پَتھرے پیوٗ ہاے میانہِ خۄداے کیاہ چھُ یہِ دُنیا کیاہ چھُ یہِ دُنیا بَنومُت ہے میانہِ خۄدایا ژٕ وٕچھ نوٚم حظ چھِ موج مٔستی پَنٕنۍ مَناوان ہے نوٚم حظ چھِ نَشَس منٛز ہے ژٕ وٕچھ ییٚتہِ حظ چھُ میونُے خوٗن ہے مےٚ حظ چھُ جمع کوٚرمُت یہِ پیٚنٛتہِ پیٚنٛتہِ رَژھِ رَژھِ ہے یہِ گوٚوا سُہ گُلہٕ ہاں دۄن پونٛسَن ہُنٛد گُلہٕ ہے یہِ اوس مےٚ موہنی بدلہٕ پَتہٕ پَتہٕ پَکان تہٕ یہِ تہِ چھا ووتمُت اَتھ کَمالَس آ دوٚدوا بَدَل ہے درٛایوا میٲنۍ پٲٹھۍ ناروِ ژھٹہٕ ہے پھٹوا ڈوٚم ہے دٔدوا میٲنۍ پٲٹھۍ گواڑٕ دٔدۍ
یہ گیا پن خانہ دار امس تس بہ مشت گوت ہاں یہ دنیا دستور پتہ کس تہ کھ نوزان بچ بچ سہ نوزان نیچو مال سہ نوزان مول نیچس کس تہ کس مگر یہ یہ دنیا ہے تک کہ جواب دیو تمس خدایس یہ بچس بھائی ژ ون تہ مہ یہ نبرن حساب مکوایا تھی نا اٹھ پوسہ تی سات اندہ اٹھ پوسہ تھی سیو کتھ کم ہے نفس چھ یور 15 شتھ مے چھ یاد تھی چھ ہے اہن حظ 15 شتھ کین 15 شتھ کین بھائی بھی یم تمیک حساب دیا بھائی اہن حظ امی سپد سر تیل گو ٹھیک سکھ میانے ٹرنک مز کوڑمت سہ ہے نبزو وچان ہے تریش سا اہن حظ یہ چم مگر گلو مالس اصل اونمت میان خدایا میان روپین چھ نو بنگل تہ ہتمت ہاں کو سبزا چھ بنمت مگر میادس پوشان کن برنس پنہ یڑ وات مے کت سا سوزان فاتے ہاں تک کرو کتال سوچ اصل کور اصل کورو یہ سوری بجتا ولیو یہ سوری یہ دنیا من تجا بجی ڈونگ اچھا پارٹی تھی گئی ٹھیک بھائی بھی ژے کور کمی مز گلوچ دت روپیے ساس کھنڈ اتہ یہ انیا پانس قمیض یزار گرم چھس ہاں اچھا و گو رخصت کرم ہاں اور گھن ہاں آج وچو فلم ہاں اگر آپ نے میرا یوٹیوب چینل سبسکرائب نہیں کیا تو پلیز سبسکرائب کر لیں اور اس بیل آئیکن پہ ضرور کلک کریں جس سے جو میرے نیو ویڈیو ہیں وہ آپ دیکھ سکیں